اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم۔ گوٚبرو، کلاس چھُ اَسہِ ژوٗرمہِ ہُنٛد۔ سون مضموٗن یُس کِتاب، سُہ چھُ کٲشُر۔ آز تُل مےٚ تۄہہِ کٲشرِس منٛز وٲحد جمع۔ وٲحد جمع۔ تعداد حساب ناوتٕکۍ قٕسم۔ اگر سوال آسہِ تۄہہِ، تعداد حساب کٔژ قٕسم چھِ ناوتِس، تُہۍ ؤنۍزیو زٕ۔ کُس کُس؟ وٲحد ناوُت تہٕ جمع ناوُت۔ یعنی تعداد حساب چھِ ناوتِس زٕ قٕسم۔ تعداد حساب چھِ ناوتِس زٕ قٕسم۔ تعداد گوٚو گٔنٛزراوُن۔ تعداد گوٚو گٔنٛزراوُن، یَتھ أسۍ وَنان چھِ اُردو پٲٹھۍ گنتی کے لحاظ سے اسم کی قسمیں، ٹھیٖک؟ أتھۍ چھِ وَنان أسۍ تعداد حساب ناوتٕکۍ قٕسم۔ تعداد حساب چھِ ناوتِس زٕ قٕسم۔ ناوُت گوٚو ناو۔ اَکھ گوٚو وٲحد ناوُت، بیٛاکھ گوٚو جمع ناوُت۔ وٲحد ناوتِس چھِ وَنان سِنٛگُلَر ناوُن۔ وٲحد ناوُت گوٚو سُہ ناوُت یُس صرف أکِس شخصَس، چیٖزَس یا جایہِ بیان کَرِ۔ وٲحد ناوُت گوٚو سُہ ناوُت یُس صرف أکِس شخصَس، چیٖزَس یا جایہِ بیان کَرِ۔ مثلاً، سُہ، سُہ گوٚو اَکھ، ژٔر گٔے اَکھ ژٔر، کۄکُر، اَل وغٲرٕ۔ یعنی وٲحد ہسا گوٚو کُن، وٲحدُک مطلب گوٚو کُن، یعنی اَکُے، ییٚمِس نہٕ بیٚیہِ کانٛہہ آسہِ، یعنی کُن۔ وٲحدُک مطلب گوٚو کُن، یَتھ أسۍ وَنان چھِ اُردو پٲٹھۍ یکتا تہِ، یعنی کُنُے زوٚنُے یُس آسہِ، تٔمِس چھِ وَنان أسۍ وٲحد۔ سَمجھ چھا یِوان؟ اگر زَن کُنہِ جایہِ آسہِ شُر اَکھ، أسۍ چھِ وَنان شُر۔ اگر واریاہ، تیٚلہِ وَنان أسۍ شُرۍ، چھا وَنان؟ اگر کوٗر آسہِ، أسۍ چھِ وَنان کوٗر۔ ییٚلہِ واریاہ کورِ آسَن، تیٚلہِ وَنان أسۍ کورِ۔ یہِ کورِ کیٛاہ گوٚو؟ یہِ ووٚن تۄہہِ برٛونٛہہ کَنہِ۔ یعنی کوٗر گٔے اَکھ، کورِ گٔے واریاہ۔ یعنی یُس یہِ اَکھ چھُ، یہِ گوٚو وٲحد، واریاہ گٔے جمع۔ ٹھیٖک؟ جمع ناوُت اَمہِ پَتہٕ، پُلوٗرَل ناوُن۔ جمع ناوُت گوٚو سُہ ناوُت یُس اَکہِ کھۄتہٕ زیادٕ چیٖزَن، شخصَن یا جایَن ہٕنٛز ذِکِر کَرِ۔ مثلاً، تِم، یعنی اَسہِ آو سُہ، تِم، تِم گٔے واریاہ۔ ژَرِ گٔے واریاہ ژَرِ۔ کۄکَر، کۄکرِ گٔے واریاہ کۄکَر۔ اَلہٕ، واریاہ اَلہٕ۔ اگر ہُتہِ آیہِ پٮ۪ٹھ اَل، گٔے اَکھ۔ اَلہٕ، اَلہٕ گٔے واریاہ، یعنی اَکہِ کھۄتہٕ علاوٕ۔ یعنی وٲحد گوٚو اَکھ، جمع گوٚو اَکہِ کھۄتہٕ علاوٕ، اَکہِ کھۄتہٕ زیادٕ، اَکہِ کھۄتہٕ زیادٕ۔ یعنی أسۍ وَنو وٲحد ہسا گوٚو یُس خٲلی أکِس شخصَس، چیٖزَس یا جایہِ آسہِ ظٲہِر کران، یا جایہِ ہُنٛد ناو آسہِ۔ جمع ہسا گوٚو یہِ سُہ یُس اَکہِ کھۄتہٕ زیادٕ چیٖزَن، شخصَن، جایَن ہٕنٛز ذِکِر آسہِ کران، یا جایَن ہُنٛد ناو، تَتھ چھِ أسۍ وَنان جمع۔ وٲحد گوٚو اَکھ، جمع گوٚو اَکہِ کھۄتہٕ علاوٕ۔ گوٚو یہِ تعداد حساب ناوتٕکۍ قٕسم۔ اَمہِ پَتہٕ وٕچھتو گوٚبرو، اَسہِ وٕچھ تعداد، وۄنۍ وٕچھ جِنسہٕ حساب ناوتٕکۍ قٕسم۔ جِنسہٕ حساب ناوتٕکۍ قٕسم۔ جِنس مطلب گوٚو، أسۍ چھِ وَنان جِنس، جِنسَس وَنان أسۍ اُردو پٲٹھۍ سٮ۪کٕس تہِ۔ یہِ چھا میل کِنہٕ فِمیل؟ یہِ چھا موہنیوٗ کِنہٕ زٔنۍ؟ یہِ چھا نَر کِنہٕ مادٕ؟ یَتھ نَرَس چھِ أسۍ وَنان میسکُلایِن، مادَس چھِ وَنان أسۍ فیمِناین۔ میسکُلایِن گوٚو مُذکر، فیمِناین گوٚو مونث۔ یعنی اَتھ مُذکرَس چھِ وَنان نَر ناوُت۔ کیٛاہ وَنان؟ نَر ناوُت۔ وٕچھ سا، جِنسہٕ حساب چھِ ناوتِس زٕ قٕسم، اَکھ گوٚو نَر ناوُت، بیٛاکھ گوٚو مادٕ ناوُت۔ نَر ناوُت گوٚو سُہ ناوُت یُس زُو زٲژَن تہٕ بے زُو زٲژَن منٛز نَر خٲصیت ہایہِ۔ یعنی زُو زٲژ ٲسۍتَن، جاندار ٲسۍتَن یا بے جان ٲسۍتَن، تِمَن منٛز آسہِ ہاوان نَر خصلت۔ سَمجھ چھا یِوان؟ نَر خصلت، یعنی یہِ چھا موہنیوٗ، نَر موہنیوٗ، نَر مٲنۍتو تُہۍ، یہِ ہسا گوٚو موہنیوٗ، نَر گوٚو موہنیوٗ۔ یِتھ أسۍ کَٹھ وَنان، یہِ تہِ گوٚو نَر۔ أسۍ وَنو یِتھَے پٲٹھۍ کَچہِ مۄنٛگُر، یہِ تہِ گوٚو نَر۔ دانٛد وَنو، یہِ تہِ گوٚو نَر۔ مثلاً مول، مول گوٚو نَر۔ نیٚچوٗ، نیٚچوٗ تہِ گوٚو نَر۔ دۄگُل، چھِ وَنان دۄگُل ہیوٗ چھُ یہِ، چھُ دۄگُل ناو، یہِ تہِ گوٚو نَر۔ لوٚنٛگ، کٲنٛسہِ آسہِ زنٛگ ونٛگ پھٕٹمٕژ یا کینٛہہ موہنیوٗ آسہِ مگر، سُہ گوٚو نَر۔ پَتہٕ گوٚو مادٕ ناوُت۔ مادٕ ناوُت گوٚو سُہ ناوُت یُس زُو زٲژَن تہٕ بے زُو زٲژَن منٛز مادٕ خٲصیت ہایہِ۔ مادٕ ناوُت گوٚو یُس زُو زٲژَن تہٕ بے زُو زٲژَن منٛز مادٕ خٲصیت ہاوان آسہِ۔ مثلاً موج۔ موج چھےٚ موج۔ آ، موج گٔے مٲج، چھا؟ وٕچھ، ہُتہِ آو مول، مول گوٚو نَر، موج گٔے مادٕ، یعنی أسۍ چھِ زامٕتۍ ماجہِ، ٹھیٖک؟ وٕچھ سا، نیٚچوٗ، نیٚچوٗ گوٚو نیٚچوٗ۔ ییٚتہِ چھِ یِم جایہِ آمٕژ بیٛاکھ بیٚنہِ۔ اگر بوے گوٚو نَر، بیٚنہِ چھِ آسان مادٕ، ٹھیٖک؟ دۄگٕج، لٔنٛڈ، یعنی لوٚنٛگ، لوٚنٛگ چھُ موہنیوٗ، یعنی لٔنٛڈ، لٔنٛڈ گٔے أمۍ سٕنٛز، یۄس وَنان چھِ لٔنٛڈ آسہِ کانٛہہ زٔنۍ، أمِس چھِ وَنان أسۍ لٔنٛڈ۔ یعنی یہِ روٗد تۄہہِ یاد کہِ جِنسہٕ حِساب چھِ ناوتِس زٕ قٕسٕم، أکِس چھِ وَنان نر ناوُت، بیٚکِس چھِ وَنان مادٕ ناوُت۔ یِتھَے پٲٹھۍ تعداد حِساب چھِ ناوتِس زٕ قٕسٕم، وٲحِد ناوُت تہٕ جمع ناوُت۔ باقٕے شُکریہ۔